ٹاٹھیو بچو، ناظریٖن، السلام علیکم۔ اُمید چھم کہِ تُہۍ ٲسِو ٹھیٖک۔ أسۍ چھِ پران سٔتمہِ ہُنٛد کٲشُر، ییٚمیُک سبق أسۍ پٲٹھۍ کِنۍ پران ٲسۍ۔ تہٕ آز چھِ اَسہِ ییٚتہِ پٮ۪ٹھ پَرُن، وارٕ پٲٹھۍ تاپناونہٕ پتہٕ چھِ گۄژھ تُلِتھ یِوان تھاونہٕ۔ وارٕ ییٚلہِ تاپھ واپھ دِنہٕ چھِ یِوان اَتھ گۄژھِ، تَمہِ پتہٕ چھِ یِوان یہِ تُلِتھ تھاونہٕ۔ اَمہِ پتہٕ چھِ گۄژھ کارخانَس منٛز واتناونہٕ یِوان۔ تاپناونہٕ پتہٕ چھِ یِوان یہِ کارخانَس منٛز واتناونہٕ۔ اَتہِ چھےٚ یہِ مُختٔلِف مِشیٖنو ذٔریعہٕ یِمَن گۄژَن مُختٔلِف مرحلو مٔنٛزۍ کٔڑِتھ یِمو نِش پٲٹھۍ پَن حٲصِل یِوان کرنہٕ۔ تہٕ یِمو گۄژَن چھِ مِشیٖنو مٔنٛزۍ مُختٔلِف مرحلَن منٛز کٔڑِتھ پتہٕ یِمَن نِش پٲٹھۍ پَن یِوان حٲصِل کرنہٕ۔ أتھی پٲٹِس چھےٚ قٕسمہٕ قٕسمہٕ پَلو پوشاک ووننہٕ یِوان۔ تہٕ أتھی پٲٹھۍ پَنَس چھِ یِوان مُختٔلِف قٕسمَن ہٕنٛدۍ پوشاک ووننہٕ۔ مِثالے شال، روٗمال، کَلہٕ وَلُن، دوتہِ، شِلوار، قمیٖضہٕ، ٹوپہِ، ڈورِ تہٕ مہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیترِ۔ کٔشیٖرِ ہٕنٛز ریشمہٕ تہٕ اَتھ بنیمٕتۍ چیٖز چھِ سٮ۪ٹھاہ مشہوٗر۔ سرینگرٕ چھُ راج باغ علاقَس منٛز اکھ بوٚڑ کارخانہٕ، یَتھ عام لُکھ ریشم خانہٕ وَنان چھِ۔ انشاءاللہ آیندہ پَرو اَمہِ برونٛٹھ۔